بیٚہوان چھُکھ، تٔتی چھُے زَن موٗل لگان رحمانو، زَن چھُے نہٕ موٗل تہِ پَتہٕ ژھٮ۪نان۔ ناو تھوٚد ؤتھۍ زِ ہا سُلہِ صُبحٲے، دِیہِ ہا زنان مۄہنیو ڈُوَن پھَش۔ اہن پَتَے گرمہٕ کہرام چھُ یَتھ آسان، پَتہٕ چھُ اِنسان ہٮ۪کان دِتھ، یَتھ چھِ پَتہٕ وٕسوٲسۍ پھٹان۔ وُنہِ چھُ آسان اِنسان بیٚہنَے، پَتَے چھکھ یہِ لَژھ ہیٚتھ آسان۔ اہنہِ دِ مے اَکے وِزِ لَژھ پھَش، پَتہٕ وَنی نہٕ کانٛہہ کینٛہہ۔ دۄہَس راتَس تھاو تہٕ یہِ لَژھ اَتھسٕے کٮ۪تھ، سُہ کٔمِس چھِ پَتہٕ پریشٲنی؟ یَتھَے گوٚو یہِ، یورٕ ووٚنُے سیوٚدُے، یورٕ چھُکھ وَنان اناپ شناپ۔ اہن اَپارِ کَنے ییٖتیٛاہ کَمرٕ، توٚتی بِہزِ ہا۔ ضروٗری چھا کِچنَس منٛزٕے ٹھُکِتھ بِہُن؟ اَدٕ سا وَل دِ چاے دامنَے، ژٕ کَتٮ۪کھ بیٚہنہٕ؟ ژےٚ چھُے میون پھٹہٕ پُکار، چھُکھ دَپان یہِ کَر گَلہِ۔ وَلَے بہٕ تَرٕ اَپورُے، تَتہِ ما چھُ فین؟ تَتہِ گژھٕ بہٕ ہنٛگ تہٕ منٛگ بے ہوش۔ اہن لُکہٕ ہٕنٛدٮ۪ن یِمن مۄہنوٮ۪ن کُن وٕچھزِ ہا، سوٗنٛچزِ ہا، سمجھزِ ہا، تِم کیٛاہ کرن، بہٕ تہِ کرٕ ہا تی۔ ژٕ چھُکھ گرِ بِہتھٕے ونان، مےٚ چھے پھٹان وٕسوٲسۍ تہٕ مےٚ چھِ پھٹان وٕسوٲسۍ۔ تیُتھ چھُکھ ژٕ نفر، اگر کوندِ برہوتھ نا، کوندِ ہاو کوندِ، تتہِ تہِ نیرکھ ژٕ صحت سلامت۔ یہِ چھُتھ ژےٚ وہمہٕ روٚٹمُت تہٕ اتھ کیٛاہ اندی؟ اکھتُے چھُکھ بیٚہوان یتھ کِچنس منٛز أشکڑ أشکڑ۔ بہٕ دِمہٕ ہا ڈُوَن پھَش، دِوان چھُکھ نہٕ مےٚ تہِ کینٛہہ کٲمٕے کرنہٕ۔ تہٕ وۄتھ نیر نٮ۪بر، نیٚبرٕ کنہِ بیٚہہ تاپس، اتے بہٕ وِٹامِن ڈی کرکھ حٲصِل۔ اہنہِ، وِٹامِن ڈی چھُو تۄہہِ زنانن آسان کم گوٚمُت أنٛدرٕ کنہِ شِہلِس بِہہِ بِہہِ۔ اسے دۄہس کھرٛٮ۪س وسان اسہِ مۄہنوٮ۪ن نیٚبٕرۍ کِنۍ، اسہِ کمِچ کمی آسہِ؟ یہِ چھے کمی امِچ؟ ژےٚ وۄتھ نیر، تٔتی کرکھ وِٹامِن ڈی تام حٲصِل۔ تو ژےٚ چھُتھ زانٛہہ میانہِ زبانہِ بوٗزمُت اۭں تہِ؟ تو یہِ چھُکھ ژٕ، ژٕے چھُکھ نا زنان مۄہنیو، ژٕ ما چھُکھ مۄہنیو برابر؟ ژٕ چھُکھ پانے ونان پننِس پانس بہٕ چھُس مۄہنیو۔ یہِ چھُکھ ژٕے آسان کالچن ونان مےٚ چھِ کوٚٹھِس تہِ دگ، کمرس تہِ دگ۔ یہِ چھے ژےٚ ضروٗرت، ووٚن مےٚ نا وۄتھ نیر نٮ۪بر تاپس بیتان۔ یوٗت کوٚرُتھ ژےٚ بحث مےٚ سۭتۍ، اگر ییٖتِس کالس ژےٚ چاے آسہِ ہا بنٲومٕژ 50 نفرن پوشہِ ہا۔ أکِس نفرس چھُ ژےٚ چایس اکھ کپ دیُن، أتھۍ پٮ۪ٹھ لوگُتھ ژےٚ مےٚ لیکچر گۄڈٕ زیٹھِ زیوٗٹھٕے دیُن۔ مے کٲڑۍ آیہِ پھٹنس تہٕ کر وۄنۍ جلدی دِ چاے دام، وَلے بہٕ تَرٕ اَپورُے۔ اہن تیٚلہِ کیٛاہ، ژےٚ بہٕ فِکرِ تارے، ژٕ گژھی نہٕ چایہِ کپس روزُن مٲل۔ نہ سُہ کُس بنایی چاے، ہُمِس نۄشہِ کٔرۍ زِ ہا فون، سۄ یی، سۄ دِیہِ چایہِ کپ بنٲوِتھ، عیٖز ہے ٲس یپٲرۍ۔ نہ بہٕ ڈُوٕ، بہٕ گژھٕ ہُمن مالٮ۪ن ٹھٔج کتھ ژھانٛڈنہِ کِنہٕ بہٕ کرے دِمے ژےٚ چاے برونٛٹھ برونٛٹھ۔ اچھا وَلے مےٚ ہے گٔے تسلے، بہٕ بناو پانے، بہٕ بناو ژےٚ کِس تہِ، روزِ وۄنۍ سایڈس وَلے۔ نَے مےٚ ٲس پَیی تۄہہِ، تُہۍ چھِو زنان مۄہنیو أزِکۍ تیز تراب۔ یہِ گوٚو پٔتلہٕ تہٕ یہِ گوٚوُے گیس، یہِ گوٚو دۄد تہٕ یہِ گٔے چاے، بناو تہٕ پانے۔ اہن ییٚلہِ ژٕ کینٛہہ ہن وسکھ، بہٕ چھَس نہ ییٚتی، مےٚ ننہِ نہ تیٚلہِ۔ بیٚیہِ کھٮ۪وان چھُکھ نو ژٕ صحت سلامت چھُکھ مۄہنیو، ژٕ ژورن ہُنٛد بتہٕ چھُکھ کھٮ۪وان، ژورن ہٕنٛز چاے چھُکھ چٮ۪وان۔ اہن بہٕ کیٛاہ بناونس پٮ۪ٹھ چھَس، بہٕ کیٛاہ نوکر چھَس ژےٚ؟ اچھا نیر لگس بیٚہہ ژٕے فینس تل، وَلے بہٕ دِمہٕ ڈُوَن پھش تہِ پانے، بہٕ بناو چاے تہِ پانے۔ نے وَلہٕ یتھے زنان راجی گوٚوُے یتھ دُنیاہس، یتھ کتہِ مۄہنوٮ۪ن تام، یتھے گژھِ اُلٹہٕ۔ اہن ادٕ کیٛاہ، دۄہس چھِو تھاوان زنانن نظر، اتے تری از سمجھ زنان کٲم کتھ چھِ ونان۔ فکرِ تری ییٚلہِ عٲرق وسہِ یتھ ہیٹرس نِش، یہِ چھُکھا آسان دپان بہٕ چھُس ہُہ کٲم کران تہٕ یہِ کٲم کران، ژٕ نے کِہیٖنۍ چھُکھ کران، ژٕ نے تپالہِ چھُکھ لگان۔ یہِ نو مٔشِتھ گژھِ آزو أنۍ زِ ضروٗری ژوٚٹ۔ پتہٕ چھُکھ دپان اورٕ یُن مےٚ گوٚو مٔشِتھ تہٕ مےٚ روٗد نہٕ خیالٕے۔ اہن لۄکچہِ عیٖز دۄہن چھُ سہل، اگر تمہِ دۄہ کم تہِ انسان ژوٚٹ چھُ انان نِبان چھُ۔ آزے دۄہ چھِ یِوان، آز گژھِ ژوٚٹ انٕنۍ غلبہٕ۔ پنُن نِیی ہہر، پنُن نِیی سال لگہِ۔ پتہٕ گٔے میٲنۍ رشتہٕ دار، تِمن ما دِتھ کِہیٖنۍ۔ پننٮ۪نٕے وات تہٕ سُے گٔیاو واریاہ کینٛہہ۔ کاندٕرۍ ژۄچہِ سۭتۍ چھِ گژھان چانہِ مالِنِکۍ ڈایریا۔ بیکری ژۄچہِ سۭتۍ چھے تِمن کران قبضی۔ وۄنۍ اَن تہٕ اَنہٕ کیٛاہ؟ اَتہِ روٗد نہٕ پتہٕ ژوٚٹُے کینٛہہ۔ چٲنۍ مٲلۍ کھیوٚو پٔتمہِ عیٖز دۄہ کُلچہِ۔ یَتھ عیٖز تام چھُ تٔمِس یٔڈ دودُے، یَوٕ تہِ اوس فونس پٮ۪ٹھ ونان، مےٚ چھُنہٕ سُہ یٔڈ دودُے ژلان، ییٚلہِ وۄنۍ بیٚیہِ کُلچہِ أنِو۔ اہنہِ چانہِ مالِنِکۍ چھِ سٲری عٲیِل تہِ زٲیِل۔ نہ چھِ تِمن کاندٕرۍ ژوٚٹ ویان، نہ چھکھ بیکری ژوٚٹ ویان۔ تِمے سٲری دپان، أسۍ چھِ پھُلکہِ پٮ۪ٹھٕے۔ بہتر گژھِ، تِمن چھُے ویوُن گژھان میادس پھُلکہٕ ژوٚٹ، اتے ٲٹۍ ترٛوٚڈ چھُے۔ تٔتھۍ بناو تہٕ ژۄچہِ دۄہ۔ وۄنۍ کیٛاہ چھُے ژےٚ کرُن نیٚبٕرۍ کِنۍ؟ اہن، تِمن گژھِ ستو قٕسمو مجمس منٛز ژوٚٹ آسٕنۍ، پتہٕ کھٮ۪ن نہٕ تِم، سُہ چھُ بیٛاکھ سوال۔ پتہٕ روٗد چون سوال، پھُلکہٕ زٕ تِم تہِ تھاوہوکھ سایڈس مجمس منٛز، مگر یِم کمُک کتھ چھُکھ ژٕ کران؟ عیٖز دۄہ تھاوہوکھ پھُلکہٕ برونٛٹھ کنہِ، اتہِ چھُنہٕ تِمن میادٕ رٹان، تمہِ دۄہ رٹکھ وارٕ کارٕ۔ مگر کٲم اکھ کٔرۍ زِ اپٲری، ژوٚٹ أنۍ زِ ستو کیٛاہ 10 قٕسمو، اگر نہٕ ژوٚٹ اورٕ أنۍ تلہٕ پتۍ 6 لچھ کرے۔ نے، نتہٕ چھِ تتھ ژےٚ مےٚ از تام ساجے کم تلہٕ پتۍ 6 لچھ کٔرمٕتۍ۔ وۄنۍ کرِ ہا مےٚ عیٖز دۄہ تہِ تۄہہِ، وۄنۍ تہِ تۄہہِ عیٖز نٮ۪ماز پرنہِ، مےٚ ناے بنہِ پتہٕ یِمن کھورن پٮ۪ٹھ پکنُے۔ دپ ہٲبتھ چھُے میون، نو ژےٚ کیٛاہ ہٲبتھ؟ گامے کھوٚت اورٕ پھرٛستن تہٕ دۄسن، تِمن چھُ میون ہٲبتھ، تِم چھِ تھاوان کن، ہیٚچھن مےٚ نِش کینٛہہ۔ چانہِ چھَنہٕ کتھے۔ 12 قٕسٕم ژوٚٹ گٔژھٕے وۄنۍ آسٕنۍ۔ اَتھ چھِ کھسان قٕسمہ قٕسمہ، ییٖتِس کالَس ییٚتٮ۪ن بیٚہَکھ، اَتھ کھسی قٕسمہ قٕسمہ۔ اسی لیے بہتر کر ژٕ کر واک آوُٹ، ییٚتٮ۪ن 12 قٕسٕم وٲتی۔ اگر مِنٹ 5 بیٚیہِ دِتھ، یہِ ہیٚکی 15 قٕسٕم ژوٚٹ چھے پَتہٕ اَنٕنۍ۔ پَتہٕ پیٚتنٕے قمیٖض تہِ تٔتی کٕنٕنۍ، بہٕ کیٛاہ کَرَے؟ اَہنہِ ضروٗری کَتھا، چٲنۍ مالِنۍ گژھِ ژوٚٹ کھیٚنۍ 50 قٕسمو۔ پَتہٕ روٗد میون سوال، مےٚ تھٲیتَن تٔتی سُہ بنٛد۔ ژےٚ چھُے مےٚ سۭتۍ غرض، ژےٚ چھُے یِمَن مالِنٮ۪ن پنٛنٮ۪ن سۭتۍ غرض، تِمَن گژھِ قٕسمہٕ پَتہٕ قٕسمہٕ ژوٚٹ آسٕنۍ۔ مگر اِکرے مٲنٛز چھےٚ لٲگِتھ کِنہٕ کَتھٕ نَے، زَنَے چھُ تُلِپ گاڈن بِچھومُت اَتھ نَرِ پٮ۪ٹھ۔ اوہ، اوہ، سَجان کیٛاہ ہا یہِ؟ اَہنہِ سَجہِ نا، 7000 رۄپیہِ لٔگِس لَگہِ لاگنَس، سَہلٕے کَتھ چھےٚ کینٛہہ۔ اَہنہِ اِقرا جانَے، مےٚ تے وَنیٛاو گَرِکٮ۪ن بہٕ یِمہٕ مٲنٛز لٲگِتھ، وۄنۍ چھِ عیٖد۔ نَے تِمو دِتۍ اورٕ رۄپیَس 200، بہٕ کیٛاہ کَرٕ تیٚلہِ؟ مےٚ دِیے کانٛہہ 200 پٮ۪ٹھ مٲنٛز لٲگِتھ اَتھَن دۄن؟ نَے یِم کَم کَتھٕ چھَکھ ژٕ کَران؟ أزکِس زمانَس منٛز کُسُے دِیی ژےٚ 200 مٲنٛز لٲگِتھ؟ تیٚلہِ کالہِ ٲسۍ دۄد دِوان 10 رۄپیَن کِلوٗ، آز چھُ رۄپیہِ۔ اَمے حِساب سونٛچ تہٕ ژٕ، ییٚلہِ مٲنٛز ٲسۍ برونٛٹھ لاگان، 5 رۄپیَن تہِ ٲسۍ لاگان۔ آز کُسُے لاگہِ؟ آز کر ژٕ 5000 کَتھ، 7000 کَتھ، 10,000 کَتھ۔ یہِ نَے ہیٚکی گٔژھِتھ، یہِ نَے چھُ اَپزُے۔ نَے اِقرا جانَے، وۄنۍ کیٛاہ کَرٕ بہٕ تیٚلہِ؟ تیٚلہِ گژھٕ ہا بہٕ گَرَے واپَس۔ نَے بیٚیہِ پھیران چھُ، مےٚ دوٚپ بہٕ تہِ لاگہٕ مٲنٛز، عیٖد چھِ، بہٕ روزَے وۄنۍ مٲنٛزِ روٚستُے۔ اَہنہِ نہِ ییٚتٮ۪ن مۄنٛجہِ ٹیوٗب لاگ گَرِ پانَے۔ تۄہے نۄش چھو وارٕ کارٕ دَپان، ہے سۄ چھِ ڈِزاین ترٛاوان تِم تورَے، ہمساے گَرِ چھِ یِوان زَنان مۄہنی تہٕ یِم کورِ وورِ لاگنہِ تہٕ وۄنۍ ژےٚ کیٛاہ چھُے پَرواے؟ ژےٚ دِیی نا لٲگِتھ؟ اَہنہِ لَگہِ، سۄ چھِ لُکَن لاگان اَمے موٗجوٗب، یہِ زِ یِم دِنٮ۪م پونٛسہٕ۔ گَرِکِس بٲژَس چھِ سۄ دَپان، یہِ گوٚو ٹایم کَرُن ضایع، یہِ گوٚو ٹایم کَرُن ضایع۔ یہِ زِ یِم دِیَن نہٕ پونٛسَے، بیٚیہِ ما چھَس یہِ مےٚ، بہٕ زَن دِمہٕ ہَس رۄپیَس 200، سۄ کَتہِ ہُہ؟ سۄ چھِ دَپان، نہ، بہٕ لاگی نہٕ 200۔ سۄ تے گٔے پونٛسَے ژھانٛڈان غلبہٕ۔ ما فیشنوے کٔرۍ ختم۔ نہ، اِقرا جانَے پانہٕ وَن، پانَے چھَتھ 7000 مٲنٛز۔ گٔژھٕس تھوڑا پونٛسنٕے ہَتَن، 1000 چھِ گوٚژھُم کانٛہہ لاگُن، ژٕ کَمٕے کَتھ چھَکھ یِم کَران؟ نَے مۄکھتہِ دَپان، ہے، رۄہنَس چھِ گٔمٕژ ریٹہٕ بَلاے۔ نَے، أسۍ چھِ تَمہِ ؤریہِ کَران، ییٚمہِ ؤریہِ نہٕ ریٹٕے آسان۔ ییٚلہِ وۄنۍ ریٹ چھِ آسان، تَمہِ ؤریہِ چھُ اَسہِ ہنٛگ تہٕ منٛگ گژھان نَہَن کَلہٕ۔ ژٕ شِکس شہمار مۄہنوِ چھُکھ، چانہِ سۭتۍ 10 گرن نِش شِکس تہٕ پننِس گرس چھنہٕ کتھے۔ تمہِ دۄہ تہِ ووٚن مےٚ رُہنو کرو، رُہنو کرو، ووٚنُتھ تمے دۄہ مےٚ چھِ لگان کمرس، مےٚ چھِ لگان کمرس، یوٚتس تام کٔرٕتھ نہن کل مےٚ تہِ، یوٚتس تام نہٕ مےٚ تہِ آو پتہٕ وۄندے۔ بٔلۍ کیٛاہ با وَنیٛاے مےٚ مۄکھتہِ، ژٕے کھٔژٕکھ مے بارِ وۄنۍ۔ اہنہِ ییٚلہِ ژےٚ کرُن آسی، ژٕ کرِہکھ نہ پانہٕ، مے کتھ ٲسٕے تیٚلہِ نظر تھاوٕنۍ تمہِ دۄہ؟ اہنہٕ بہٕ کیٛاہ کرہس کُنہِ زٔنۍ؟ سُہ کُس کار چھُ یتھ کُنی زٔنۍ اندِ؟ یہِ چھُ ضروٗری کتھا، ییٚلہِ نفر زٕ نفر ترٛےٚ آسن، تٔتھۍ کارس چھُ شوٗب تہِ یِوان پگاہ۔ تٔتھۍ چھُ أکِس بیٚیِس لگان ڈکھ تہٕ تمے سۭتۍ چھُ اندان تہِ۔ تھاوِ وۄنۍ مۄکھتہِ مٔلۍ لاگہٕ أزۍ یہِ پریشٲنی، بٔلے وَنے مےٚ رُہنَس چھِ ریٹ گٔمٕژ زیادٕ۔ وۄنۍ چھِ عیٖز نزدیٖک، یَتھ منٛز نہ گژھِ پَتہٕ ہُہ پریشٲنی تہٕ یہِ پریشٲنی تُلٕنۍ، یَتھ منٛز گژھِ پَتہٕ خۄش روزُن۔ نہ عیٖز ہِنٛز خوشی تھاو أزکے پٮ۪ٹھ برقرار۔ تہٕ رحمانو، یورٕ چھِ کینٛہہ آسان وَننَے، ژےٚ چھَکھ دَپان مےٚ ؤژھ پریشٲنی چانیو کَتھو سۭتۍ، وۄنۍ کیٛاہ ووٚنُے ژےٚ مےٚ تیوٗتاہ؟ تَلہٕ أمِس نۄشہِ کَر فون، دَپُس گۄڈٕنِچی عیٖدے چھِ، وۄنۍ کَرِکھا یہِ تہِ مالِنی؟ کوٚرُتھ گۄڈٕ خانٛدر، کوٚرُتھ غلط ٹایمہٕ، عیٖز ٲس نزدیٖک، گۄڈٕ سوٗنٛچ زِ ہا۔ تَمہِ مۄکھتہِ تھاوِ وۄنۍ کَرِ وۄنۍ ژھۄپہٕ، تٔمِس ٲسۍ پگاہ تام شُر تہِ، وۄنۍ لاگَکھ ژٕ وَنُن، ژےٚ توٚگُے نہٕ وقتَس پٮ۪ٹھ تٔمِس خانٛدر کَرُن، گۄڈٕ سوٗنٛچ زِ ہا عیٖد ٲس تہٕ ہۄس۔ نَے کھٮ۪وان کَتھ نہ وۄنۍ یی نہ، وۄنۍ 4 دۄہ چھِ أسۍ، وَلَے کَرَسے فون۔ اہن کَرَس جلدی، پَتہٕ کَر کَرِہَس، پَتہٕ کَرو کَرِہَس، ساروی چھٔلۍ پَلو، ییٚتہِ روٗدۍ نہٕ کٲنٛسے چھَلنٕے۔ اہن أمِس اِقرا جانَس کیٛاہ لَگہِ تَتھ کُنۍ زٔنۍ؟ یَپٲرۍ چھِ مےٚ مالِنٮ۪ن وٕنہِ سارنٕے گَرَن تَتہِ تھَل کَرنَے، تِمَن چھُم سادنہِ گژھُن، تہٕ بہٕ کیٛاہ کَرَس؟ بہٕ چھَلہٕ پَلو کِنہٕ بہٕ کَرٕ سۄ کٲم، بہٕ گژھٕ مالِنٮ۪ن سادنہِ؟ تہٕ تُہۍ چھِو زنان، گۄڈٕ لگہِ پننہِ گرِ چھِو پتہٕ لاگان ڈھانٛچ ڈانٛگُر، مےٚ چھُے دود، مےٚ چھُ ہُہ تہٕ مےٚ چھُ یہِ۔ ییٚلہِ پتہٕ مالنہِ گرٕچ کٲم چھو آسان، تتھ چھِو برونٛٹھ برونٛٹھ لاران۔ ژٕ ٲسکھ نہٕ یوتام ونان مےٚ چھُ دود، تہٕ آز ژُلی وۄنۍ دود وود، وۄنۍ چھُے مالنٮ۪ن گژھُن ٹھل کٕننہِ تہٕ تتہِ ژَلے دگ وگ اتھ۔ اہن، سۄ ٲس مےٚ یَوٕ، سۄ ٲس مےٚ یَوٕ ییٚلہِ ییٚتہِ ٲس ٹھل کَرٕنۍ۔ تَتے بہٕ آز وارٕ کارٕ چھَس، تِمو کوٚر وقتہِ کارَس منٛز ییٚلہِ بہٕ ٹھیٖک ٲسٕس۔ تۄہہِ کیٛاہ مجبوٗری ٲسوٕ؟ تُہۍ تہِ پرٛٲرۍزِہو آز تام ٹھٔج، اَتھ کُس چاڑ اوس اورٕ؟ بہٕ گژھٕ ہا ٹھیٖک، بہٕ سادٕ ہاو۔ اَنہِ تۄہہِ کوٚروٕ تَمے دۄہ، ییٚمہِ دۄہ مےٚ دود اوس، بہٕ کیٛاہ کَرٕ ہا؟